ہم کیا چاہتے؟ آزادی۔ ہم کیا چاہتے؟ آزادی۔ سرکاری دہشت گردی کو بند کرو، بند کرو۔ سرکاری دہشت گردی کو بند کرو، بند کرو۔ ظلم زیادتی کو بند کرو، بند کرو۔ قیدیوں کو رہا کرو، قیدیوں کو رہا کرو۔ کی پامالیوں کو بند کرو، بند کرو۔ پلوامہ میں پامالیوں کو، پلوامہ میں پامالیوں کو، پامالیوں کو، ہیومن رائٹس وائلیشن۔ یِتھَے کٔنٮ۪تھ برابر سراپا احتجاج، یِتھ کٔنٮ۪تھ أسۍ پلوامس منٛز ییٚمہِ ساتہٕ نہتہِ مت اور آیہِ شہیٖد کرنہٕ، ماس کِلِنگ آیہِ کرنہٕ، یِم وٲرِدات، یِم مرکزات آیہِ ییٚتہِ 1992 پٮ۪ٹھ زبردست طریٖقس منٛز دۄہراونہٕ، ییٚمہِ ساتہٕ جگموہن ییٚتہِ گورنر تعینات کرنہٕ آو۔ وۄنۍ وارٕ وارٕ یُس یُس گورنر یِوان چھُ، سُہ چھُ کران پٔتمِس گورنرس بیٖٹ۔ مگر گاندھی، نہروٗ، ابوالکلام آزاد، سردار پٹیل، یِتھَے کٔنٮ۪تھ باقٕے باقٕے لیڈر، تِم روٗدۍ روان دوان، تِم روٗدۍ احتجاج کران، تِم روٗدۍ آزٲدی ہُنٛد نعرٕ دِوان۔ لیکن سبھاش چندر بوس، یُس اکھ بوٚڑ بارٕ لیڈر اوس، عسکری لیڈر، تٔمۍ کوٚر ہندوستانس اعلانِ جنگ تمہِ ساتہٕ انگریزن خلاف۔ تٔمۍ تُل بندوٗق، لیکن تٔمۍ سٕنٛز تحریٖک تہِ ٲس پکان برونٛٹھ اور یہِ سول تحریٖک تہِ ٲس پکان برونٛٹھ۔ یِتھَے کٔنٮ۪تھ چھُ مجاہدیٖن، تِمو چھُ کوٚرمُت اختیار بندوٗقُک راستہٕ اور تِم چھِ پنُن خوٗن بر زمیٖن تراوان مُقدس اور تِمن ہُنٛد جسم، تِمن ہُنٛد اِرادٕ، تِمن ہُنٛد مِشن چھُ مُقدس اور اَسہِ چھِ تَتھ سۭتۍ ہمدردی، تِکیازِ گوٚو کہِ أسۍ چھِ سیٲسی اہلکار اور سون مٲدان چھُ سیٲسی۔ أسۍ چھِ پُرامن طریٖقس منٛز احتجاج کران، نٮ۪بر نیران اور آواز بُلند کران، تِکیازِ یِتھ کٔنٮ۪تھ آزٲدی چھِ برتھ رائٹ، یعنی پیدٲئشی حق، یِتھے کٔنٮ۪تھ چھُ احتجاج تہِ پیدٲئشی حق۔ ییٚمہِ ساتہٕ دُنیاہس منٛز